غسل، اَمیُک مرحل سپدو اَسہِ، اَمیُک مرحل۔ وۄنۍ چھُ أمِس کفن دیُن۔ کفن یُس أسۍ دِمو، کفنس منٛز چھِ مردس خٲطرٕ ترٛےٚ پلو، مردس خٲطرٕ چھِ ترٛےٚ پلو۔ اکھ، تتھ چھِ ونان لفافہ، یتھ أسۍ کٲشِرۍ چھِ ونان کفٕنۍ۔ کٲشِرۍ چھِ ونان کفٕنۍ کتھ؟ یُس ٲخری پلو چھُ آسان پٮ۪ٹھٕ کنہِ، تتھ چھِ ونان کٲشِرۍ کفٕنۍ۔ دوٚیِم اِزار، دوٚیِم۔ اتھ معاملس منٛز چھُ تھوڑا کٲشرٮ۪ن واریاہن علاقن منٛز غفلت۔ تِم چھِ یزار سُوان۔ یزار چھُنہٕ سُوُن، بلکہِ اِزار چھِ عربی لفظ اور امیُک مطلب گوٚو تہہ بند۔ امیُک مطلب گوٚو، دوٚیِم چھُ ترٛاوُن اَسہِ تہہ بند۔ کٔژِم؟ ترٛیٚیِم چھِ قمیٖص۔ ترٛیٚیِم چھِ، مردس چھِ یِمے ترٛےٚ پلو۔ لفافہٕ یعنی کفٕنۍ، اِزار، اِزارس چھُ تھاوُن یاد وۄنۍ تہہ بند، تہہ بند اور قمیٖص۔ مستوٗراتن چھِ امہِ علاوٕ زٕ پلو بیٚیہِ، اکھ سیٖنہ بند، بیٛاکھ چھُ خمار، سر بند، سر بند، سیٖنہ بند، اِزار، لفافہ تہٕ قمیٖص۔ بِچھاونُک طریٖقہٕ چھُ، گۄڈٕنٮ۪تھ ترٛاوو أسۍ سُہ پلو یُس پوٚتُس لاگُن چھُ۔ بِچھاونس تہٕ لاگنس چھِ الگ تھوڑا فرق گژھان۔ یہِ ترٛوو اَسہِ گۄڈٕنیُک پلو، یعنی لفاف، یعنی کفٕنۍ۔ یہِ ترٛاوو کفٕنۍ أسۍ برابر۔ یہِ گژھِ آسٕنۍ کھۄرٕ شۄر، کھۄرٕ کلہٕ ہیوٚر اکھ 5-6 آنچہِ، کھۄرو بۄن تہِ 5-6، کیازِ اتھ چھُ اَسہِ پتہٕ گنٛڈ تہِ۔ یہِ چھُ گۄڈٕنیُک پلو، مگر لاگنس منٛز یی ساروی کھۄتہٕ پٮ۪ٹھٕ کنہِ۔ ترٛاونس منٛز آو ساروی کھۄتہٕ بۄنہٕ کنہِ، لاگنس منٛز یی ساروی کھۄتہٕ۔ دوٚیِم ترٛاوو أسۍ اتھ پٮ۪ٹھ اِزار، مردٕ سُنٛد۔ کٔمۍ سُنٛد؟ فی الحال ہاوٕ بہٕ تۄہہِ مردٕ سُنٛد کفن، پتہٕ کرو أسۍ مستوٗراتن ہُنٛد۔ یُس یہِ تہہ بند چھُ، یہِ تہہ بند تہِ گژھِ آسُن کلہٕ پٮ۪ٹھ کھۄرن تام، کلہٕ پٮ۪ٹھ برابر کلہٕ پٮ۪ٹھ کھۄرن تام، یِتھ پٲٹھۍ۔ یہِ چھُ رژھ کھنٛڈ زیوٗٹھ پہن، أسۍ تھاوون وۄنۍ اکھ رژھا یہِ فولڈ کٔرِتھ، تاکہِ ہُمہِ نِش گژھِ یہِ ژھوٚٹ۔ تہہ بند آسہِ کفنہٕ کھۄتن رژھ کھنٛڈ ژھوٚٹ، 5-6 آنچہِ ژھوٚٹ۔ باسیو تۄہہِ، یہِ چھُ ییٚمہِ کھۄتہٕ زیوٗٹھ، یہِ چھُ ییٚمہِ کھۄتہٕ۔ کٔژ پلو گٔے؟ امہِ پتہٕ ترٛاوو أسۍ قمیٖص۔ قمیٖص یۄس چھِ، یُس یہِ قمیٖص چھِ، یَتھ چھُ بناوُن نال، مگر سُوٕنۍ چھَنہٕ یہِ تہِ، یَتھ چھُ ناوٕے یوت قمیٖص، باقٕے چھُ یہِ صرف یِتھَے پٲٹھۍ پَلو اَکھ، صرف چھُس منٛز باگ نال۔ یہِ ترٛاونُک طریٖقہٕ چھُ کہِ یہِ گژھِ آسٕنۍ کوتاہ زیٖٹھ؟ گردنہِ پٮ۪ٹھ کھۄرن تام، گردنہِ پٮ۪ٹھ کھۄرن تام۔ یہِ بِچھاونُک طریٖقہٕ چھُ، یہِ ترٛاوون أسۍ یَتھ اِزارَس پٮ۪ٹھ کَنۍ، اِزارَس پٮ۪ٹھ کَنۍ۔ یورٕ تھاوون أسۍ یہِ ؤٹِتھ، یورٕ تھاوون أسۍ یہِ أکی یِتھ پٲٹھۍ۔ آیا سمجھ؟ کوٚت گوٚژھ؟ کھسا وۄتھ سا۔ کھسا۔ گوٚلو گوٚبرو۔ کھس، شۄنٛگ ژٕ یَتھ پٮ۪ٹھ۔ ہاں، کھس شۄنٛگ، شۄنٛگ، شۄنٛگُن چھُ یَتھ پٮ۪ٹھ۔ شاباش، ژٕ روز کُن پَہَن۔ روز ژٕ کُن۔ روز ژٕ کُن۔ وَس بۄن۔ شاباش، بۄن پَہَن وَس اَتھ، چھُنہٕ زیوٗٹھ۔ بَس۔ شاباش۔ ٹوٗپۍ لٲگِتھ۔ گرم ما گژھِ؟ تھاو نَرِ بۄن۔ ییٚتہِ چھُ کٔشیٖرِ منٛز تھاوان عام طور پر مردس اَتھٕ یِتھ پٲٹھۍ، نٮ۪مازِ ہِنٛدِس حالتس منٛز۔ کَتھ منٛز؟ یِم چھِنہٕ یِتھ پٲٹھۍ تھاوٕنۍ۔ نَرِ گژھن آسنہِ بۄن کُن، نَرِ گژھن آسنہِ۔ تھایا نَرِ بۄن۔ یَتھ ٲس نہٕ اَسہِ أڑہَن تھٲومٕژ ؤٹِتھ۔ وٕچھِو، یہِ یی وۄنۍ آرام سان یَتھ منٛز۔ یہِ ترٛوو اَسہِ یَتھ منٛز۔ تُلہٕ پے پَتہٕ۔ آوا سمجھ؟ یہِ کیٛاہ لوگ اَسہِ أمِس؟ قمیٖص۔ یہِ لٲج اَسہِ۔ وۄنۍ چھُ اَکھ اَہَم کٲم اَسہِ باقٕے۔ سُہ گوٚو یہِ کہِ یِم اعضائے سجدہ چھِ، اعضائے سجدہ۔ یِمن ستن تانن پٮ۪ٹھ اِنسان سجدٕ چھُ کران، یِمن ستن تانن پٮ۪ٹھ اِنسان کتھ کتھ پٮ۪ٹھ چھُ کران؟ ڈٮ۪کہٕ۔ ڈٮ۪کہٕ تہٕ نس گٔے اکے، ڈٮ۪کہٕ تہٕ نس گٔے زٕ اتھٕ، زٕ کوٹھۍ، زٕ کھۄر۔ یِمن ستن تانن متھو أسۍ کافوٗر، یِمن ستن تانن متھو أسۍ کافوٗر۔ متھنُک طریٖقہٕ، سُہ آسہِ ترٛوومُت اَسہِ یتھ منٛز آبس منٛز، یہِ آسہِ اوٚتام گوٚلمُت رژھ کھنٛڈ۔ اَمہِ پتہٕ چھِ أسۍ دِمو یِتھ کٲٹھۍ کلس۔ کتھ؟ نستہِ۔ ٹھیٖک؟ دٔچھنِس اَتھس۔ اعضائے سجدہ، اعضائے، یِم نہ أسۍ سجدٕ خٲطرٕ کَتھ پٮ۪ٹھ ترٛاوان چھِ؟ زٔمیٖنَس پٮ۪ٹھ۔ کھوورِس اَتھس، دٔچھنِس کوٚٹھِس، کھوورِس، دٔچھنِس کھۄرَس، کھوورِس۔ گٔے اَسہِ یہِ اَکھ کٲم تہِ، مسلہٕ حل۔ زٕ عطر۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اَہَم، سُہ گوٚو عطر۔ یہِ عطر کَتھ مَتھو أسۍ؟ یہِ مَتھو أسۍ أمِس کَلَس، پانَس ہٮ۪کوس مٔتھِتھ۔ توٚرُو فِکرِ؟ نَرٮ۪ن، جِسمَس ہٮ۪کوس مٔتھِتھ، مُختٔلِف جایَن مَتھوس أسۍ یہِ۔ عطرِ ہُنٛد تہٕ کافوٗرُک مسلہٕ مۄکلیو أتی۔ اَمہِ پَتہٕ چھَنہٕ عطر مَتھٕنۍ۔ واریاہ چھِ پَتہٕ کَفنَس پٮ۪ٹھ چھَکان، تہِ چھُنہٕ کَرُن۔ ییٚمہِ ساتہٕ اَسہِ یہِ عطر مٔتھ، گۄڈٕنِچ پَلو کیٛاہ لوگ اَسہِ أمِس؟ قمیٖض۔ مگر یہِ ٲس ترٛٲومٕژ اَسہِ پَتھر ترٛاونہٕ حِساب پوٚتُس، لاگوس گۄڈٕنٮ۪تھ۔ اَمہِ پَتہٕ چھُ یُس زَن اِزار چھُ، یہِ اِزار چھُ یہِ اَکھ، اِزار چھُ، یہِ چھُ یِمو ژھوٚٹ تھوٚومُت، مگر یہِ اوس تھاوُن یِمَن۔ یہِ چھُ کَرُن کٲم، کھوورِ سایڈٕ پَکناوُن گۄڈٕ یہِ ہیوٚر کُن، کھوورِ سایڈٕ پَکناوُن یہِ۔ آوا سَمٕجھ؟ کھووُر طرف پھِرو گۄڈٕ، کھووُر طرف پھِرو، پَتہٕ پھِرو أسۍ یورٕ دٔچھُن طرف۔ یہِ اَکھ چھُ، یہِ اَکھ چھُ نا؟ پھیُر اَسہِ یہِ یِکُن۔ گۄڈٕ پھِروس کھووُر، پَتہٕ پھِروس دٔچھُن۔ کھووُر طرف پھِر گۄڈٕ، دٔچھُن طرف پھِروس پَتہٕ۔ آوا سَمٕجھ؟ یہِ گژھِ آسُن کَلہٕ پٮ۪ٹھ برابر کوٚتام؟ اَمہِ پَتہٕ چھِ ٲخری پَلو، سۄ گٔے کَفٕنۍ۔ کَفٕنۍ تہِ پھِرون أسۍ کَتہِ پٮ۪ٹھ؟ کھوورِ پٮ۪ٹھَے۔ کھوورِ طرفہٕ پھِر اَسہِ۔ پَتہٕ پھِرون پٮ۪ٹھٕ دٔچھُن سایڈ۔ اَکھ گنٛڈہن کَرو ییٚتٮ۪ن، اَکھ گنٛڈہن کَرو، اَکھ گنٛڈہن کَرو منٛزٕ باگ، اَکھ گنٛڈہن کَرو۔ یہِ گنٛڈ چھِ اَمہِ موٗجوٗب أسۍ کَران تاکہِ کَفَن ہِلہِ نہٕ۔ اَکھ گنٛڈہن کَرو أسۍ کَتٮ۪تھ؟ پٮ۪ٹھٕ۔ مگر یہِ پٮ۪ٹھِم گنٛڈ تھاوو تانٮ۪تھ کَرنَے۔ پٮ۪ٹھِم گنٛڈ تھاوو تانٮ۪تھ۔ کیٛازِ تھاوو کَرنَے؟ کیٛازِ وٕنہِ چھِ اَکھ اَہَم کٲم، سُہ گوٚو لُکھ وٕچھَن بُتھ۔ تَمہِ ساتہٕ پیٚیہِ اَسہِ بیٚیہِ، یہِ ہٮ۪کو أسۍ اَمہِ پَتہٕ بُتھ تہِ ہٲیِتھ۔ بُتھ تہِ وٕچھ، اَمہِ پَتہٕ گوٚو یہِ بنٛد۔ کوٚر اَسہِ یہِ سورُے۔ یہِ گوٚو مردٕ سُنٛد کفن۔ کٔمۍ سُنٛد؟ مردس دِمو أسۍ ترٛٮ۪ن پلون منٛز کفن۔ نمبر 1، تٔلِم ژادر، تٔلِم، تَتھ کیٛاہ چھِ وَنان کٲشِرۍ؟ کفٕنۍ یا لِفاف۔ تَمہِ پَتہٕ تہہ بنٛد۔ وۄنۍ کٔرِو تُہۍ سُے لفظ استعمال یُس أسۍ کٔشیٖرِ منٛز استعمال، کیٛازِ یَزار ؤنِتھ چھِ کٲشِرۍ بناوان پَتہٕ سُوُن یَزار، سُہ سُوُن چھُنہٕ درُست۔ نمبر 3، قمیٖض۔ لاگنَس منٛز یی گۄڈٕنیُک قمیٖض، پَتہٕ اِزار، پَتہٕ لاسٹَس۔ یہِ گوٚو مردٕ سُنٛد کفن، یہِ گوٚو مردٕ سُنٛد۔ چلو ٹھیٖک۔ آ، بُتھ وٕچھنُک مسلہٕ بوٗزِو تُہۍ، تھٲیِو ذہنَس منٛز۔ بُتھ وٕچھِ سُہ یُس محرم آسہِ، یُس نامحرم چھُنہٕ بُتھ ہاوُن۔ ییٚتہِ چھُ کٔشیٖرِ منٛز مِزاج، کانٛہہ خاتوٗن آسہِ گُزریمٕژ، سٲری چھِ گژھان ہے توتہِ وٕچھوس پوٚتُس بُتھ۔ یِتھ پٲٹھۍ زِندگی منٛز ناجٲیِز چھُ أمِس وۄپَر وٕچھِنۍ، یِتھَے پٲٹھۍ چھُ مرنہٕ پَتہٕ تہِ ناجٲیِز وۄپَر۔ اس لیے محرم ہیٚکن وٕچھِتھ، نامحرم ہیٚکن نہٕ وٕچھِتھ کینٛہہ۔ کر سا بنٛد۔ یِم ترٛےٚ پَلو آے یَتھ، قمیٖض، کفن، کفٕنۍ تہٕ